کہِ دُنیاہَس منٛز اگر کانٛہہ معذوٗر چھُ، اگر نَے کٲنٛسہِ زنٛگ چھِ کِہیٖنۍ، اگر نَے کانٛہہ بولان چھُ کِہیٖنۍ، اگرے کانٛہہ زوٚڑ چھُ، اگرے کانٛہہ ناتوان چھُ، اگرے کانٛہہ غریٖب چھُ، یہِ چھُ ناکام، أمِس چھُنہٕ کِہیٖنۍ تہِ۔ مگر قرآن چھُنہٕ یہِ وَنان کینٛہہ، یہِ چھُ ناکام۔ قرآن چھُنہٕ یہِ وَنان کینٛہہ، یہِ چھُ ناکام۔ قرآن چھُ وَنان یہِ کہِ، "فمن زحزح عن النار وأدخل الجنة فقد فاز وما الحياة الدنيا إلا متاع الغرور"۔ یُس بچاونہٕ آو دوزخہٕ کہِ نارٕ نِش، دٲخل گوٚو جنتس منٛز، فقد فاز، سُے گوٚو کامیاب۔ وما الحياة الدنيا إلا متاع الغرور، اور دُنیا چھُ دھوکُک اکھ سامان، دُنیا چھُنہٕ حقیٖقی زندگی کینٛہہ۔ میانیو یارو، یہِ دوزخ گوٚو کیٛاہ؟ یہِ جہنم گوٚو کیٛاہ؟ یہِ جہنم چھُ اللہ تعالیٰ سُنٛد اکھ قید خانہٕ، سزہُک اکھ ٹھِکانہٕ، یُس اللہ تعالیٰ مرنہٕ پتہٕ چھُ تِمن دِوان، یِم اللہ تعالیٰ سٕنٛدۍ نافرمان آسن۔ ماہ رمضان چھُ امہِ غرضہٕ خٲطرٕ کہ ہم اپنے آپ کو بچائیں دوزخ کی آگ سے۔ یہِ جہنم چھُ کتہِ؟ یہِ کتہِ چھُ؟ أسۍ تہِ کُنہِ جایہِ وٕچھٲنی چھِنہٕ زٔمیٖنس پٮ۪ٹھ، یہِ چھُنہٕ زٔمیٖنس پٮ۪ٹھ کینٛہہ۔ اگر یہِ زٔمیٖنس پٮ۪ٹھ آسہِ ہا، تیٚلہِ ما روٗد یؤمنون بالغیب؟ تیٚلہِ ٲسۍ سٲری دپان، أسۍ چھِ پننیو أچھو وٕچھان جہنم، پھر ایمان کہاں رہ گیا؟ لیکن کُنہِ ساتہٕ چھُ اللہ تعالیٰ ہاوان، کُنہِ ساتہٕ چھُ، ییٚتہِ چھِ واریاہ ویٖڈیو تِم تہِ، واریاہ بوٗزُکھ کہِ زٔمیٖنس تل چھِ آواز یِوان، زٔمیٖنس تل چھُ نار نیران۔ رشیاہس منٛز اوس کُس تام کیوٗر، اَتہِ ٲس خوفناک قٕسمٕچ آواز یِوان۔ کُنہِ ساتہٕ چھُ اللہ تعالیٰ ہاوان، لیکن اللہ تعالیٰ چھُ سۭتی مٔشراوان تہِ یہِ خلقن۔ یہِ تھاوَن نہٕ خلق یاد کینٛہہ، تِکیٛازِ پتہٕ کرن لُکھ دپان، تہٕ یہِ چھُ پوٚز تہِ۔ لُکھ کرن یِہوٚے وٕچھِتھ عبادت، پتہٕ روٗد نہٕ غٲبُک، روٗد نہٕ کٕہٕنۍ تہِ انتظام۔ یہِ چھُ اللہ تعالیٰ مٔشراوان۔ وۄنۍ چھُ سوال، یہِ جہنم چھُ کتہِ؟ یہِ جنت چھُ کتہِ تہِ؟ ہاں میانیو عزیزو، یہِ کرِ اللہ تعالیٰ سورُے برونٛٹھ کُنتھ انہِ یہِ، مگر انہِ اللہ تعالیٰ قیامتس منٛز۔ فی الحال چھُ کتہِ یہِ؟ یقیناً یہِ چھُ، صحابہٕ صٲب چھُ فرماوان، حضرت ابن عباس دپان، یُس یہِ جنت چھُ، جنت چھُ ستو آسمانو ہیوٚر۔ یہِ چھُ قرآنِ پاکس منٛز کہِ جنت چھُ ستو آسمانو ہیوٚر۔ اللہ تعالیٰ سٕنٛدِس عرشس تل چھُ جنت۔ اور جنت چھُنہٕ دُنیاہس سُمبتھ کینٛہہ، جنت چھُ واریاہ زیادٕ وسیع، واریاہ زیادٕ بوٚڑ، سانہِ انداز کھۄتہٕ تہِ بوٚڑ۔ سٲنۍ عقل چھِ محدوٗد، سٲنۍ سونٛچ چھِ محدوٗد۔ اَمِچ مثال وَنو تۄہہِ بہٕ۔ ساینس چھُ وَنان، وٕنکیٚن چھِ ٹیکنالجی وَنان، ساینس چھُ وَنان وٕنکیٚن سٲنۍ یہِ زٔمیٖن چھَنا أرتھ، یہِ چھِ تیٖژ لۄکٕٹ، اَتھ چھَنہٕ کانٛہہ حیثیتٕے۔ یہِ چھُ تیوٗتاہ آسمانس مُقابل، یُس یہِ یوٗنیورس چھُ، کیٛاہ چھُ؟ یوٗنیورس چھُنا یہِ پوٗرٕ کاینات۔ اَتھ مُقابل چھِ سٲنۍ زٔمیٖن۔ اگر کانٛہہ اِنسان قلم اَنہِ نا، پتہٕ دِیہِ ڈاٹ اکھ، ٹیوٚک اکھ حظ دِیہِ قلمہٕ سۭتۍ، سُہ یِیا أتھۍ؟ یِیا أتھۍ؟ یِیہِ۔ کوٗتاہ لۄکُٹ چھُ مگر سُہ؟ چھُنا واریاہ لۄکُٹ؟ یَتھ چھُ ساینس وَنان۔ یُس یہِ لۄکُٹ ڈاٹ چھُنا یہِ اوٚڑ پیوٗنٛت، یوٗتاہ یہِ لۄکُٹ چھُ پوٗرٕ زٔمیٖنَس نِش، یوٗتاہ لۄکُٹ چھُ یہِ، یوٗتاہ چھِ یہِ پوٗرٕ سٲنۍ زٔمیٖن، یَتھ منٛز سمندر چھِ، یَتھ منٛز امریکہ چھُ، یَتھ منٛز افریقہ چھُ، عرب چھُ، برصغیر چھُ، تمام پوٗرٕ دُنیا چھُ، یہِ پوٗرٕ یۄس یہِ أرتھ چھِ، زٔمیٖن چھِ سٲنۍ، یہِ چھِ پوٗرٕ کایناتَس نِش اکھ ڈاٹ۔ ییٖژ لۄکٕٹ چھِ یہِ زٔمیٖن، ییٖژاہ محدوٗد چھِ یہِ زٔمیٖن۔ یہِ گوٚو یوٗنیورس۔ اَمہِ پتہٕ چھُ اَمہِ کھۄتہٕ خبر کۭتیاہ یوٗنیورس، ملٹی یوٗنیورس۔ پتہٕ چھُ اَمہِ کھۄتہٕ تہِ خبر کوٗتاہ بوٚڑ کاینات۔ یوٚتَن تامَتھ ساینس ووت، ساینسس گوٚو نہٕ وُنہِ پوٗرٕ تحقیٖق کینٛہہ۔ یُس اللہ تعالیٰ سٕنٛدِس علمس منٛز چھُ، سُہ کوٗتاہ آسہِ میانہِ یارو؟ یہِ چھُ سورُے آسمان بۄن بۄنٕے چلان وُنہِ تحقیٖق کہِ یوٗت چھُ بوٚڑ بار کاینات، آسمانن ہیوٚر کیٛاہ آسہِ، اللہ تعالیٰ سٕنٛدِ عرشہِ بۄن کوٗتاہ کاینات آسہِ۔ اَتے فرماوان کہِ یہِ دُنیا چھُنہٕ، اَتھ چھَنہٕ کانٛہہ حیثیتٕے، اَتھ چھَنہٕ کانٛہہ وقعتٕے۔ ییٚتہِ اگر کٲنٛسہِ بنگلہٕ آسہِ، ییٚتہِ اگر کٲنٛسہِ نوکری آسہِ، ییٚتہِ اگر کٲنٛسہِ کریٹا گٲڑۍ آسہِ، تٔمِس چھُ نشہٕ آسان تیوٗت، سُہ چھُنہٕ کٲنٛسہِ سۭتۍ کتھ تہِ کران کِہیٖنۍ۔ او یارو، آپ کے پاس ہے کیا؟ آپ کی حیثیت ہے کیا؟ آپ کو اللہ تعالیٰ نے دیا ہی کیا ہے؟ ژٕ کتھ پٮ۪ٹھ چھُکھ تکبر یوٗتاہ کران؟ اگر ییٚتہِ اللہ تعالیٰ کٲنٛسہِ دُنیاہُک بادشاہ تہِ بنایہِ نا، اللہ کی قسم، اس کے پاس کچھ بھی نہیں ہے۔ مگر کاش اس کے لیے وہ ایمان ہونا چاہیے۔ امہِ خٲطرٕ گژھِ دل کی آنکھیں آسٕنۍ، یِمو ذٔریعہٕ انسان چھُ وٕچھان۔ اتے ٲسۍ نہٕ اولیاء کرام، اتے اوس نہٕ شیخ العالم، اتے اوس نہٕ میٖر سید علی ہمدانی، اتے اوس نہٕ تُہُنٛد فرزند میٖر محمد ہمدانی، اتے اوس نہٕ شیخ حسین سمنانی۔ تِم ٲسۍ نہٕ دُنیا منٛگان کینٛہہ۔ تِمن ٲس پاے کہِ آخرت کیٛاہ چھُ، جنت کیٛاہ چھُ اور دُنیہٕچ وقعت، دُنیہٕچ حیثیت کیٛاہ چھِ۔ ونان اوسُس بہٕ یہِ کہِ یُس یہِ جہنم چھُ، جہنم چھُ ستن زٔمیٖنن تلہٕ کنۍ اور جنت چھُ ستن آسمانن ہیوٚر۔ ابن عباس دپان، یہِ چھُنہٕ زٔمیٖنن تلہٕ یوت کینٛہہ جہنم، بلکہِ اتھ پٮ۪ٹھ کنہِ چھِ سمندر تھٲمٕتۍ اللہ تعالیٰ ہن۔ اگر نہٕ تِم سمندر آسہٕ ہن کینٛہہ، یُس یہِ زٔمیٖن چھُ، یہِ ہیٚکہِ ہا نہٕ برداشت کٔرِتھ کینٛہہ، تَمِچ حرارت کینٛہہ۔ یُس یہِ زٔمیٖن چھِ، لۄکٕٹ زٔمیٖن چھِ، یہِ پِگلہِ ہا، یہِ گژھِ ہا ختم۔ لہذا اللہ تعالیٰ ہن تھوٚو اکھ سسٹم، تِم لگٲے سمندر، سمندر لگٲے اللہ تعالیٰ ہن زٔمیٖن تل۔